اعوذ باللہ من الشیطان اللعین الرجیم۔ بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ بیٚیہِ اَکہِ لَٹہِ تۄہہِ عزیٖزَن خوش آمدید۔ یِتھ کٔنۍ زَن تۄہہِ پَتہ چھُ کہِ یَتھ محرمَس منٛز چھِ اکثر اوقاتَن سانٮ۪ن جوانَن سوالات وۄتھان ذہنَن منٛز۔ واریاہ سوالات چھِ، واریاہَن قٕسمَن ہٕنٛدۍ سوالات چھِ، یِم زَن سانٮ۪ن ذہنَن منٛز پٲدٕ گژھان چھِ، جنم نِوان چھِ۔ یِموٕے منٛز کینٛہہ سوالات یِم زَن میٲنِس خدمتَس منٛز تہِ آیہِ، تہٕ یِمَن کینٛژَن سوالاتَن تہِ کَرو تُہٕنٛدِس خدمتَس منٛز عرض۔ تہٕ سۭتۍ سۭتۍ وَنو تۄہہِ تہِ، تۄہہِ منٛز تہِ اگر کٲنٛسہِ کانٛہہ سوال آسہِ، ڈِسکرِپشَنَس منٛز آسہِ اِنسٹاگرٛامٕچ لِنک، تُہۍ ہیٚکِو تور گٔژھِتھ، تَتہِ ہیٚکِو تُہۍ پَنُن سوال کٔرِتھ، اِنشاء اللہ تُہٕنٛدِس سوالَس تہِ دِمو جواب۔ کینٛہہ سوالات یِم زَن جوانَن، اکثر جوانَن وۄتھان چھِ ذہنَن منٛز۔ گۄڈٕنیُک سوال چھُ یِتھ کٔنٮ۪تھ کہِ أزکِس دورَس منٛز، یا أسۍ وَنو نہٕ أزکِس دورَس منٛز کِہیٖنۍ، أسۍ وَنو یِتھ کٔنۍ سوال کہِ اِنسان سٕنٛدِ خٲطرٕ چھا، محبت اہل بیت تھاوَن وٲلۍ سٕنٛدِ خٲطرٕ چھا نماز ضروٗری کِنہٕ أمۍ سٕنٛدِ خٲطرٕ چھِ محرم ضروٗری، یعنی ماتم کَرُن ضروٗری؟ أسۍ وَنو یِتھ کٔنۍ اَتھ جواب کہِ أسۍ ہٮ۪کو نہٕ دُشوِیو وَرٲے روٗزِتھ، یعنی أسۍ وَنو ہُہ چھا ضروٗری کِنہٕ یہِ چھُ ضروٗری، أسۍ ہٮ۪کو نہٕ دۄن مُقایسہٕ کٔرِتھ کِہیٖنۍ تہِ نہٕ۔ کیٛازِ اگر وٕچھو نظریاتو ذٔریعہٕ، یِم چھِ دُشوَے ضروٗری۔ اَکھ چھُ خۄداے سُنٛد فرمان نماز، دوٚیِم فرمان چھُ رسول صلی اللہ علیہ وآلہ وسلم سُنٛد فرمان۔ اگر وٕچھو، قرآن چھُ پانہٕ وَنان کہِ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم یۄس تہِ کانٛہہ کَتھ وَنان چھِ، سۄ چھِ آسان وحی۔ تہٕ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلمو اگر فرموو کہِ حضرت امام حسین علیہ السلام سُنٛد محبت چھُ خۄداے سُنٛد محبت، حضرت امام حسین علیہ السلام سُنٛد محبت چھُ میون محبت، حضرت امام حسین علیہ السلامس پٮ۪ٹھ ماتم کرُن چھُ عبادت۔ اگر پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم فرموو، گوٚو یہِ چھُ ضروٗری۔ گوٚو اتس ہٮ۪کو نہٕ أسۍ اتھ نمازِ سۭتۍ مُقایسہٕ کٔرِتھ کِہیٖنۍ تہِ نہٕ۔ وۄنۍ وَنو یِتھ کٔنٮ۪تھ کہِ اَسہِ چھا نماز ضروٗری کِنہٕ ماتم چھُ ضروٗری؟ نہ، گۄڈٕ چھےٚ نماز، پتہٕ چھُ ماتم۔ أسۍ ترٛاوو کربلاہس کُن نظر، کربلاہس منٛز تہِ کیٛاہ اوس؟ تتہِ تہِ ٲس گۄڈٕ نماز، پتہٕ اوس جہاد۔ یعنی امام حسین علیہ السلامن تہِ کوٚر جہاد امہِ موٗجوٗب کہِ یہِ نماز گژھِ سیف روزٕنۍ۔ نتہٕ ٲسۍ نماز ہورٕکۍ تہِ پران، نتہٕ ٲسۍ نماز تِم یزیدی فوج تہِ اوس پران نماز، تِمو تہِ ووٚن، "جلدی کٔرِو، اَسہِ چھِ نماز پرٕنۍ۔" تِم تہِ ٲسۍ نماز پران۔ نہ، امام حسین علیہ السلامن بچو اصل نماز۔ امام حسین علیہ السلامن بچو حقیقی نماز۔ یہِ نماز برپا کرنہٕ خٲطرٕ کوٚر امام حسین علیہ السلامن پنُن، پننٮ۪ن 200 شہیدن ہُنٛد، پننہِ دٮ۪دِ، پننٮ۪ن بیٚنٮ۪ن، پننٮ۪ن ماجٮ۪ن رِدا دِژٕن امہِ نمازِ ہٕنٛدِ خٲطرٕ۔ گوٚو، اتس ہٮ۪کو نہٕ أسۍ ؤنِتھ دۄن وۄنۍ مُقایسہٕ کٔرِتھ کِہیٖنۍ، ہُہ چھا ضروٗری کِنہٕ یہِ چھُ ضروٗری۔ اسہِ خٲطرٕ چھُ دُشوَے ضروٗری۔ یِتھ کٔنٮ۪تھ نماز ضروٗری چھِ، یِتھے کٔنۍ چھِ اسہِ خٲطرٕ عزادٲری تہِ ضروٗری۔ لہذا پرٛٮ۪تھ کٲنٛسہِ عزادارس پٮ۪ٹھ چھُ فرض سپدان، یُس یُس امام حسین علیہ السلام سٕنٛز عزادٲری کران آسہِ، تٔمِس پٮ۪ٹھ چھُ واجب سپدان کہِ تٔمِس پزِ نمازِ کُن تہِ دِقت کرٕنۍ۔ أسۍ چھِ ونان حسین سُنٛد مانُن۔ حسین ماننُے یوت چھُنہٕ ضروٗری کینٛہہ، بلکہِ حسین سُنٛد مانُن چھُ ضروٗری۔ حسین مانُن چھُنہٕ عزادٲری کینٛہہ، بلکہِ حسین سُنٛد مانُن چھُ عزادٲری۔ لہذا اسہِ خٲطرٕ چھےٚ نماز واجب۔ اسہِ منٛز چھِ کینٛہہ عزادار یِم ونان چھِ کہِ امام حسین علیہ السلام سُنٛد ماتم کرو، اسہِ پٮ۪ٹھ چھُ جنت وٲجِب۔ بابا، یہِ چھُنہٕ پرٛٮ۪تھ کٲنٛسہِ خٲطرٕ، یہِ چھُ تٔمِس خٲطرٕ یُس گۄڈٕ واجبات آسہِ انجام دِوان۔ ییٚلہِ انسان واجبات انجام دی سٲری، امہِ پتہٕ کرِ امام حسین علیہ السلام سٕنٛز عزادٲری، أمِس پٮ۪ٹھ چھُ جنت واجب۔ وۄنۍ دی نہٕ کانٛہہ واجبات انجام کِہیٖنۍ، نماز پرِ نہٕ، روزٕ، حج، خُمُس، زکوٰۃ، امر بالمعروف، نہی عن المنکر کرِ نہٕ کِہیٖنۍ، تمہِ پتہٕ کرِ امام حسین علیہ السلام سٕنٛز عزادٲری، دپہِ مےٚ پٮ۪ٹھ چھُ جنت وٲجِب۔ نہ، یہِ چھُ أکِس انسانس بھوٗل خیال ذہنس منٛز کہِ بہٕ کرٕ عزادٲری یٲژن تہٕ مےٚ پٮ۪ٹھ چھُ جنت وٲجِب۔ نہ، بلکہِ اتھ خٲطرٕ چھُ گۄڈٕ مقدمات۔ مقدمات چھِ یِمے واجبات بجا انٕنۍ۔ واجبات بجا اننہٕ پتہٕ ییٚلہِ أسۍ امام حسین علیہ السلام سٕنٛز عزادٲری کران چھِ، یہِ عزادٲری چھِ سہوٗلیت بناوان اسہِ خٲطرٕ جنتس۔ دوٚیِم سوال یِتھ کٔنۍ کہِ اسہِ چھا محرم خٲلی ودنہٕ خٲطرے یوتن؟ کیٛاہ اسہِ چھا محرمس خٲلی ودنُے یوتن؟ نہ، محرم چھُنہٕ ودنہٕ خٲطرے یوتن اسہِ ودُن چھُ، امام حسین علیہ السلامس پٮ۪ٹھ ماتم کرُن چھُ لٲزم۔ البتہ کیٛاہ اسہِ چھا اوٚتُے تامتھ یہِ محدوٗد تھاوُن؟ نہ، بلکہِ اسہِ چھِ امہِ محرمہٕ سۭتۍ نٔوۍ نٔوۍ طریٖقہٕ اپناوٕنۍ، اسہِ چھِ امہِ محرمہٕ سۭتۍ نٔوۍ نٔوۍ سونٛچ ایجاد کرنہِ، اسہِ چھِ امہِ محرمہٕ سۭتۍ حسین پٲدٕ کرٕنۍ۔ حسین چھِ پٲدٕ کرٕنۍ۔ اگر نہٕ أسۍ اتھ محرمس منٛز امہِ عزادٲری سۭتۍ اکھ حسین پٲدٕ ہٮ۪کون کٔرِتھ کِہیٖنۍ، سانہِ عزادٲری ہُنٛد فٲیدٕ چھُنہٕ کِہیٖنۍ تہِ نہٕ۔ لہذا محرمس منٛز عزادٲری کرنُک ساروی کھۄتہٕ بوٚڑ مقصد چھُ یہِ حسین پٲدٕ کرُن۔ حسین کیٛاہ چھُ پٲدٕ کرُن؟ یہِ کہِ اکھ انسان گژھِ نہٕ یزیدس برونٛہہ کنہِ جُکُن کِہیٖنۍ تہِ نہٕ۔ ییٚلہِ یزید برونٛہہ کنہِ کھڑا گژھِ، انسان گژھِ یورٕ حسین بٔنِتھ وۄتھُن۔ یہِ چھُ امہِ عزادٲری ہُنٛد مقصد، نہ خٲلی ودنُے یوتن چھُنہٕ امیُک مقصد۔ ترٛیٚیِم سوال چھُ یِتھ کٔنۍ، کیٛاہ محرمس منٛز چھا سیاہ لباس لاگُن اسہِ خٲطرٕ واجب؟ یہِ چھُ Common sense. محرمس منٛز چھِ أسۍ سیاہ لباس لاگان، کیازِ؟ کرٛہُن لباس چھےٚ غمٕچ نِشٲنی، واجب چھُنہٕ کینٛہہ۔ اگر نہٕ أسۍ لاگو تہِ، أسۍ ہٮ۪کو امہِ ورٲے تہِ ماتم کٔرِتھ، أسۍ ہٮ۪کو کرٛہنہِ لباس ورٲے تہِ ماتم کٔرِتھ، نہ کہِ یہِ چھُ واجب اتھ منٛز۔ وۄنۍ ؤنِو تُہۍ، أسۍ کیازِ چھِ تیٚلہِ سیاہ لباس لاگان؟ أسۍ چھِ سیاہ لباس امہِ موٗجوٗب لاگان، أسۍ چھِ نِشٲنی ہاوان، أسۍ چھِ باقین ہاوان، أسۍ چھِ آز ماتمس منٛز، أسۍ چھِ آز غمس منٛز، أسۍ چھِ کُس تامتھ چھُ یُس اسہِ ییٚمہِ دُنیا درٛامُت چھُ، کُس تام چھُ ییٚمِس پٮ۪ٹھ أسۍ ماتم کران چھِ۔ أسۍ ہٮ۪کو یِتھ کٔنۍ کتھ ؤنِتھ، محرم چھِنہٕ سیاہ لباس سۭتۍ کینٛہہ، بلکہِ سیاہ لباس چھِ محرمہٕ کہِ وجہ سۭتۍ۔ یِتھ کٔنۍ ہیٚکِو تُہۍ کتھ سمجھِتھ کہِ محرم چھِ، سیاہ لباس چھُنہٕ لاگُن واجب کینٛہہ۔ وۄنۍ ییٚلہِ أسۍ لاگان چھِ، گوٚو یہِ چھےٚ نِشٲنی محرمٕچ، یہِ چھےٚ نِشٲنی غمٕچ، یہِ چھےٚ نِشٲنی کٲنٛسہِ پٮ۪ٹھ ودنٕچ۔ نتہٕ چھُنہٕ سیاہ لباس لاگُن واجب۔ أسۍ ہٮ۪کو کانٛہہ تہِ لباس لٲگِتھ، أسۍ ہٮ۪کو کُنہِ تہِ لباسس منٛز ماتم کٔرِتھ۔ ٲخری سوال، یُس زن انسان سُنٛد اکھ سونٛچ چھُ تبدیٖل کران، سُہ چھُ یِتھ کٔنۍ کہِ انسان چھُ اکثر اوقاتن اگر کُنہِ امام سٕنٛدِس روزس پٮ۪ٹھ، امام حسین علیہ السلام سٕنٛدِ روزس پٮ۪ٹھ گژھان چھُ، یہِ چھُ اتہِ سجدٕ کران۔ کیٛاہ یہِ چھا جٲیز کِنہٕ کِہیٖنۍ چھُنہٕ جٲیز؟ وٕچھو، اتھ خٲطرٕ چھُ اکھ سوال اسہِ نِش، کیٛاہ أسۍ ییٚلہِ اتَس سجدٕ کران چھِ، أسۍ کتھ چھِ سجدٕ کران؟ بعضی اوقاتن اگر أسۍ وٕچھو، پرٛٮ۪تھ کانٛہہ عزادار، پرٛٮ۪تھ کانٛہہ اہل بیتن ہُنٛد مانن وول، ییٚلہِ کُنہِ امام سٕنٛدِس یا معصوم سٕنٛدِس دروازس پٮ۪ٹھ سجدٕ کران چھُ، اتٮ۪تھ چھُنہٕ أمِس آسان مُراد بہٕ چھُس امامس سجدٕ کران، اتٮ۪تھ چھُنہٕ أمِس مُراد آسان بہٕ چھُس أمِس معصومس سجدٕ کران، نہ، بلکہِ أمِس چھُ مُراد آسان خۄدایس کُن، خۄدایا بہٕ چھُس ژےٚ کُن شُکر بجا انان کہِ ژےٚ دیُتُتھ مےٚ توفیٖق، ژےٚ واتنوتھس بہٕ یتھ دروازس پٮ۪ٹھ۔ گوٚو، اتٮ۪تھ چھِ أسۍ سجدے شُکر ادا کران خۄدایس کُن، نہ کہِ أسۍ چھِ امام حسینس سجدٕ کران، نہ کہِ أسۍ چھِ کٲنٛسہِ معصومس سجدٕ کران۔ دِقت چھےٚ کرٕنۍ جوانن، اگر کانٛہہ جوان امہِ نیت سۭتۍ سجدٕ کرِ، بہٕ چھُس یہِ سجدٕ امام حسینس کران، بہٕ چھُس یہِ سجدٕ فلٲنۍ معصومس کران، یہِ سجدٕ کرُن چھُ حرام۔ وۄنۍ اگر انسان سٕنٛدِس ذہنس منٛز یہِ کتھ آسہِ، بہٕ چھُس سجدٕ امہِ موٗجوٗب کران، خۄدایس شُکر بجا انان کہِ ژےٚ دیُتُتھ مےٚ توفیٖق یتھ جایہِ واتنُک، تیٚلہِ چھُنہٕ اتھ سجدس اشکال کِہیٖنۍ۔ اگر تُہۍ وٕچھِو، امام حسین علیہ السلامن دیُت پنُن زُو، پنُن جان دیُتُن سجدس منٛز۔ اتٮ۪تھ چھُ امام حسین ہاوان، أتھیو، یہِ سجدٕ چھُ ساروی کھۄتہٕ اعلیٰ، یہِ سجدٕ چھُ ساروی کھۄتہٕ بُلند عبادت، لہذا یہِ عبادت چھےٚ گۄڈٕ، امہِ پتہٕ چھو میٲنۍ عبادت۔ یِتھے کٔنۍ ییٚلہِ أسۍ سجدٕ کران چھِ، أسۍ چھِ اتٮ۪تھ سجدے شُکر ادا کران۔ سجدے شُکر چھُ خۄدایس کُن بجا انان کہِ ژےٚ دیُتُتھ اسہِ توفیٖق کہِ أسۍ تہِ واتنٲیِتھ ژےٚ ییٚمہِ سٕنٛدِس یتھ دربارس منٛز۔ امہِ پتہٕ تۄہہِ عزیٖزن چھُس گُزٲرِش کران، اگر تۄہہِ منٛز تہِ کٲنٛسہِ کانٛہہ سوال آسہِ، ڈسکرپشنس منٛز آسہِ لِنک دِتھ، تُہۍ ہیٚکِو تتس گٔژھِتھ تہٕ سوال پنُن کٔرِتھ۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔ خدا حافظ، فی امان اللہ، التماس الدعا۔ لعنت بر اول، لعنت بر ثانی، لعنت بر قنفذ، ملعون جانی، بر ابو سفیان، بر آل مروان، بر زجر و خولی، شمر و ساربان، بر ابن ملجم.